اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، بہٕ چھُس وۄستاد غلام نبی میٖر، Government SSA Primary School چھپرن۔ ٹاٹھیو بچو، آز پرو أسۍ ترٛیٚیِمہِ جمٲژ ہُنٛد باپتھ کٲشِر کِتاب۔ تہٕ یُس سون أزیُک سبق چھُ، سُہ چھُ بدنٕچ صفٲیی۔ اَمہِ برونٛٹھ پوٚر اَسہِ ٹاٹھیو بچو سون وطن یا سون بدن۔ آز پرو أسۍ بدنٕچ صفٲیی، یعنی کہِ یُس یہِ صفٲیی چھِ بدنٕچ، یہِ کۭژاہ ضروٗری چھِ۔ بدنٕچ صفٲیی۔ جراثیم۔ ٹاٹھیو بچو، جراثیم گٔے واریاہ لۄکٕٹۍ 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 کیٚمۍ، یِم نہٕ أسۍ یِتھ پٲٹھۍ پنٛنیو أچھو سۭتۍ چھِ ہٮ۪کان ڈایریکٹ وٕچھِتھ کینٛہہ، بلکہِ چھِ تِم ہٮ۪کان أسۍ کھۄردٕ بیٖن منٛز وٕچھِتھ۔ کَمہِ منٛز چھِ ہٮ۪کان وٕچھِتھ؟ کھۄردٕ بیٖن۔ کھۄردٕ بیٖن۔ کھۄردٕ بیٖن چھُ سُہ اَکھ ساینسی آلہٕ، یَتھ منٛز أسۍ وٕچھان چھِ ہٮ۪کان، یِم جراثیم چھِ ہٮ۪کان وٕچھِتھ۔ سُہ ہسا گوٚبرو، تۄہہِ آسیو وٕچھمُت، ییٚلہِ أسۍ خوٗن ٹیسٹ چھِ کَران، پَتہٕ چھِ تۄہہِ وٕچھمُت سُہ، یہِ ہاسپِٹَلَن پَتہٕ چھِ تِم تَتھ تَلہٕ تھاوان سُہ خوٗن پھیُر، یعنی کہِ تِم چھِ، تہٕ سُے گٔے کھۄردٕ بیٖن مِشیٖن۔ بدن، بدن گوٚو سون جسم۔ کیٛاہ گوٚو گوٚبرو؟ جسم۔ مسواک، مسواک گوٚو ییٚمہِ سۭتۍ أسۍ دَنٛد وَنٛد چھِ کَران صاف، چاہے سُہ کُس تہِ مسواک، سُہ بُرُش ٲسِن یا سُہ ہُہ مسواک ٲسِن، یُس ایٖر موٗر ویٖر موٗر آسہِ، تہٕ تَتھ چھِ وَنان گوٚبرو مسواک۔ اوٚر تہٕ دوٚر روزنہٕ باپتھ چھُ بدن صاف تھاوُن ضروٗری۔ اگر بدنس مَل آسہِ، تَتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان۔ یِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیم وَنان۔ یِم چھِ بٮ۪مارِ پھٔہلاوان۔ جراثیم چھِ کھۄردٕ بیٖن سۭتۍ وٕچھِنۍ پٮ۪وان۔ کھۄردٕ بیٖن چھُ اکھ ساینسی آلہٕ۔ اسلم چھُ رُت شُر۔ سُہ چھُ بدن صاف تھاوان۔ اسلم چھُ سُلہِ نِندرِ وۄتھان، اَتھٕ بُتھ چھلان تہٕ سرٛان کران۔ بُرشہٕ سۭتۍ چھُ دَنٛد صاف کران۔ کُنہِ کُنہِ دۄہ چھُ مسواک تہِ کران۔ مستس چھُ تیٖل متھان تہٕ کنٛگوٗ کران۔ پرٛٮ۪تھ ہفتہٕ چھُ نَم کاسان۔ رٕتۍ شُرۍ چھِ اسلمٕنۍ پٲٹھۍ بدنٕچ صفٲیی ہُنٛد خیال تھاوان۔ چھا سا ٹاٹھیو بچو؟ آز گوٚو یِہوٚے سبق۔ شاباش۔ بدنٕچ صفٲیی، جراثیم، کھۄردٕ بیٖن، مسواک۔ اوٚر تہٕ دوٚر روزنہٕ باپتھ چھُ بدن صاف تھاوُن ضروٗری۔ ٹاٹھیو بچو، یعنی کہِ پَنُن اوٚر تہٕ دوٚر تھاوُن، یعنی کہِ پرٛٮ۪تھ کُنہِ بٮ۪مارِ نِش بچنہٕ خٲطرٕ، پَنُن پان صحت مند بناونہٕ خٲطرٕ چھُ اَسہِ ضروٗری کہِ أسۍ گژھو پَنُن پان تھاوٕنۍ صاف۔ کیٛاہ گژھو پَنُن پان تھاوٕنۍ؟ صاف۔ اگر بدنس مَل آسہِ، تَتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان۔ ٹاٹھیو بچو، اگر نہٕ أسۍ سرٛان کرو، اگر نہٕ أسۍ پَنُن بدن صاف تھاوو، تیٚلہِ زٮ۪ن اَتھ منٛز لۄکٕٹۍ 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 کیٚمۍ۔ تُہۍ چھِو وٕچھان ٹاٹھیو بچو، اَمہِ سۭتۍ چھِ اَسہِ زَو تہِ ہٮ۪کان ؤسِتھ، اَمہِ سۭتۍ چھِ ہٮ۪کان یا اِنسان بٮ۪مار تہِ پٮ۪تھ۔ یعنی کہِ اَمہِ سۭتۍ چھِ تِم لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ تہِ وۄتھان، یِم نہٕ أسۍ پنٛنہِ أچھو سۭتۍ چھِ ہٮ۪کان یِتھ پٲٹھۍ وٕچھِتھ کینٛہہ۔ یِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیم وَنان۔ ٹاٹھیو بچو، یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن کیٚمٮ۪ن چھِ وَنان جراثیم۔ یِم چھِ بٮ۪مارِ پھٔہلاوان۔ جراثیم چھِ کھۄردٕ بیٖن سۭتۍ وٕچھِنۍ پٮ۪وان۔ گوٚبرو، یُس ہسا یِم جراثیم چھِ، یِم چھِ بٮ۪مارِ پھٔہلاوان۔ کیٛاہ چھِ پھٔہلاوان؟ بٮ۪مارِ۔ یِم چھِنہٕ ہٮ۪کان أسۍ أچھو سۭتۍ یِتھ پٲٹھۍ ڈایریکٹ وٕچھِتھ کِہیٖنۍ۔ یِم چھِنہٕ آسان أچھو سۭتۍ ڈایریکٹ بوزٕنۍ، بلکہِ کَمہِ سۭتۍ چھِ أسۍ ہٮ۪کان وٕچھِتھ؟ کھۄردٕ بیٖن سۭتۍ۔ کھۄردٕ بیٖن چھُ اکھ ساینسی آلہٕ۔ اسلم چھُ رُت شُر، سُہ چھُ بدن صاف تھاوان۔ گوٚبرو، یُس یہِ کھۄردٕ بیٖن چھُ، یہِ چھُ ساینسی آلہٕ۔ ساینسی آلہٕ مطلب گوٚو، یہِ چھُ ساینس دانو بنوومُت اکھ آلہٕ، سُہ آلہٕ، سُہ اکھ چیٖز، ییٚمہِ سۭتۍ أسۍ لۄکٕٹۍ لۄکٕٹۍ جراثیم، تِم جراثیم ہٮ۪کو وٕچھِتھ، یِم نہٕ أسۍ أچھو سۭتۍ چھِ ہٮ۪کان وٕچھِتھ کینٛہہ۔ دَپان اسلم چھُ رُت شُر، سُہ ہسا چھُ بدن پنُن صاف تھاوان۔ تہٕ اسلم کیٛاہ کیٛاہ چھُ کران، أسۍ وٕچھو۔ اسلم چھُ سُلہِ نٮ۪نٛدرِ وۄتھان، اَتھٕ بُتھ چھَلان تہٕ سرٛان کران۔ کیٛاہ چھُ کران اسلم؟ دَپان یہِ ہسا چھُ واریاہ سُلہِ وۄتھان، پَتہٕ چھُ اَتھٕ بُتھ چھَلان، سرٛان کران۔ بیٚیہِ کیٛاہ چھُ کران؟ بُرشہٕ سۭتۍ دَنٛد صاف کران۔ بیٚیہِ کیٛاہ چھُ کران گوٚبرا؟ بُرشہٕ سۭتۍ دَنٛد صاف۔ کُنہِ کُنہِ دۄہ چھُ مِسواک تہِ کران، یعنی کہِ مٔنٛزۍ مٔنٛزۍ کُنہِ کُنہِ دۄہ چھُ مِسواک تہِ کران۔ چھِ آسان گوٚبرو، أسۍ چھِنہ مِسواک اَنان، ایٖرِ موٗر چھِ اَنان یا بازرٕ چھِ آسان مِسواک اَنُن سُہ۔ مَستَس چھُ تیٖل مَتھان تہٕ کنٛگوٗ کران۔ بیٚیہِ چھِ اسلم کیٛاہ کران؟ مَستَس مَتھان تیٖل، پَتہٕ کران کنٛگوٗ۔ پرٛٮ۪تھ ہفتہٕ چھُ نَم کاسان، یعنی کہِ پرٛٮ۪تھ کُنہِ ہفتہٕ چھُ سُہ نَم تہِ گوٚبرو کاسان۔ چھا ٹھیٖک؟ رٕتۍ شُرۍ چھِ اسلمٕنۍ پٲٹھۍ بدنٕچ صفٲیی ہُنٛد خیال تھاوان۔ دَپان رٕتۍ شُرۍ گٔے تِمے یِم اسلمٕنۍ پٲٹھۍ تھاوان پننہِ بدنٕچ خیال، پننہِ بدنُک، جسمُک خیال۔ گوٚبرو، پرٛٮ۪تھ ہفتہٕ چھُ نَم کاسان، یعنی کہِ پرٛٮ۪تھ ہفتہٕ گژھِ اِنسان نَم کاسُن۔ دۄہ جُمعہ جُمعہ ہسا گژھِ نَم کاسُن۔ ییٚلہِ اَکہِ جُمعہ نَم کاسو، بیٚیِس جُمعس تامَتھ چھُ اللہ تعالیٰ أمِس پَنٕنۍ حفاظت کران۔ چھا ٹھیٖک گوٚبرو؟ اس لیے گژھِ فی جُمعہ أسۍ نَم کاسٕنۍ۔ سۄ بدنٕچ صفٲیی، جراثیم، خوردبیٖن بدن، مسواک۔ یِم چھِ گوٚبرو کینٛہہ لفظ، یِم پٮ۪ٹھ کَنۍ دِتھ چھِ۔ یِمَے چھِ اَمہِ پَتہٕ بۄنہٕ۔ ٹاٹھیو بچو، یہِ سبق گژھِ اَصٕل پٲٹھۍ پَرُن تہٕ یاد کَرُن۔ آز پَرو أسۍ یوٚتُے۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ تعالیٰ کٔرنو پَنٕنۍ حفاظت۔ خدا حافظ۔